بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ ٲسِو سٲری ٹھیٖک۔ أسۍ تہِ چھِ الحمدللہ بالکل ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ پٔکِو کرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ آزٕچ ریسِپی بناونہٕ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھٕے ییٚتنَس وارِ ہن نِمٕژ۔ تازٕ تازٕ چھِ أسۍ ییٚتٮ۪ن یہِ وارِ ہن کڑان۔ بیٚیہِ کڑو أسۍ یہِ گنڈٕ پٔژ۔ أتھۍ سۭتۍ کڑو أسۍ پالک تہِ۔ تھوڑا سا کوٚڑ اَسہِ ہاکھ تہِ، ہاکھ تہِ کوٚر اَسہِ اَتھ منٛز ایڈ۔ یہِ بناوون أسۍ مِکسٕڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ژٲر أسۍ اَصٕل پٲٹھۍ تھٲو اَسہِ چھٔلِتھ صاف کٔرِتھ۔ اَتھ سۭتۍ چھِ اَسہِ ٹھُلہٕ ژامَن تہِ ایڈ کَرٕنۍ۔ اَسہِ چھِ وۄنۍ گۄڈٕنٮ۪تھ ٹھُلہٕ ژامَن بَناوٕنۍ۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنٮ۪تھٕے ییٚتنَس ٹھوٗل نِمٕتۍ۔ یِم کَرہوکھ أسۍ اَکہِ اَکہِ یَتھ بانَس منٛز ایڈ، بسم اللہ کٔرِتھ۔ اَمہِ پَتہٕ کَرو أسۍ یِمَن نُن چمچہٕ اوٚڑ ایڈ۔ أسۍ کَروکھ یِم وۄنۍ اَصٕل پٲٹھۍ وِسک۔ دۄدٕ کپ اوٚڑ چھُ اَسہِ نِمُت، اوٚڑ کَرو أسۍ اَتھ دۄد ایڈ۔ کَرو أسۍ یہِ اَصٕل پٲٹھۍ بیٚیہِ وِسک۔ یہِ تھاوون أسۍ وۄنۍ سایڈَس کُن۔ یَپٲرۍ نیوٗ اَسہِ یہِ کنٹینر۔ یہِ چھُ ہر کٲنٛسہِ ہٕنٛدِس گرس منٛز ایویلیبل آسان۔ اگر نہٕ یہِ ایویلیبل اوس، تُہۍ ہیٚکِو تیٚلہِ کاولہِ منٛز تہِ یہِ بنٲوِتھ۔ اَتھ چھُ اَسہِ ہر کُنہِ سایڈٕ تیٖل اَصٕل پٲٹھۍ مَتھُن۔ اَمہِ سۭتۍ چھَنہٕ یہِ ژامَن اَتھ چِپکان کِہیٖنۍ۔ اَتھ چھُ ہر کُنہِ سرفیس آسان اَصٕل پٲٹھۍ تیٖل مَتھُن۔ اَمہِ پَتہٕ کَرو أسۍ یہِ بسم اللہ کٔرِتھ اَتھ منٛز ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ۔ دانَس پٮ۪ٹھ تھاوو أسۍ بانہٕ اَکھ۔ اَتھ منٛز کَرو أسۍ آب ایڈ۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ منٛز سٹینڈ اَکھ۔ یوٚتام وۄنۍ آب گرم گژھِ، توٚتام کرو أسۍ ویٹ۔ آب گوٚو گرم، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ پتہٕ تھاوو أسۍ یہِ ٹھوٗلہٕ ژامَن أتھۍ پٮ۪ٹھ، سٹینڈَس پٮ۪ٹھ۔ پٮ۪ٹھٕ تھاوو أسۍ اَتھ وۄنۍ ٹھانٛڈ۔ ٲرَکھ گژھن نہٕ اَتھ منٛز گژھٕنۍ کِہیٖنۍ۔ پٮ۪ٹھٕ تھاوو أسۍ یَتھ بیٛاکھ ٹھانٛڈ، یوٚتام ٹھوٗلہٕ ژامَن اَصٕل پٲٹھۍ بویِل گژھِ۔ 5 مِنَٹ گٔژھِتھ والوُن أسۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، ٹھوٗلہٕ ژامَن چھِ بِلکُل تیار۔ وۄنۍ کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ ٹھوٗلہٕ ژامَن چھِ واریاہ ایٖزی بَناوٕنۍ۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ یہِ چھُ واریاہ مَزٕدار گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ۔ دانَس پٮ۪ٹھ تھوٚو اَسہِ بانہٕ اَکھ، اَتھ منٛز لوٚگ اَسہِ آب۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام آب گرم گژھِ۔ آب گرم گٔژھِتھ کَرو أسۍ یہِ پالک اَتھ منٛز ایڈ، پالک تہٕ ہاکھ۔ وۄنۍ کَرٕ یہِ واریاہَن تہِ ایڈ۔ اَتھ چھُ اَسہِ اَصٕل پٲٹھۍ پھُکَر دیُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ اَصٕل پٲٹھۍ پھُکَر۔ أسۍ والون یہِ دانہٕ پٮ۪ٹھ پَتھر۔ دانَس پٮ۪ٹھ تھاوو أسۍ بانہٕ۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ یہِ تھوٚو اَسہِ اَصٕل پٲٹھۍ چیٖرِتھ، آب کوٚڑ اَسہِ سٲلِم اَتھ پھیٖرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ اَسہِ چھِ وۄنۍ یہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ نوٗن چمچہٕ زٕ کرو أسۍ وۄنۍ اَتھ ایڈ۔ لیٚدرِ چمچہٕ اکھ۔ کرو یہِ اصل پٲٹھۍ مِکس۔ مرژٕوانٛگن ترٛےٚ چمچہٕ کرو أسۍ اَتھ ایڈ۔ رلاوو اصل پٲٹھۍ۔ ٹھوٗلہٕ ژامَن تھٲو اَسہِ یَپٲرۍ کِنۍ فرٛاے کٔرِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ کَرون أسۍ یہِ أتھۍ سۭتۍ ایڈ۔ رَلاوکھ وۄنۍ یِم اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ لیٖٹر اوٚڑ ایڈ۔ أسۍ تھاوو وۄنۍ اَتھ پٮ۪ٹھ ٹھانٛڈ 10 مِنٹَن، یوٚتام اَمِچ گریوی رِڈیوٗس گژھِ۔ 10 مِنٹ گٔژھِتھ والوون أسۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، ٹھوٗلہٕ ژامَن تہٕ سبزی چھِ بالکل تیار۔ تُہۍ تہِ کٔرۍ زیو گَرِ ضروٗر یہِ ٹراے۔ یہِ چھُ واریاہ ایٖزی تہٕ یہِ چھُ واریاہ مَزٕدار گژھان۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ۔ فرینڈز، اگر تۄہہِ سون آزُک سِمپل ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ انشاءاللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ حافظ۔